بہ حظ نیرے آفس مگر تُہۍ حظ روٗزیو آز یہِ ٲس وَنان حسیٖن دَپانَس مٔمی چھِ وَنان بہٕ گژھٕ حظ گَرٕ نہ فاروق صوبا گَرِ کُس چھُم وقت روز أزکہِ پٮ۪ٹھَے وَنے یِنُے چھُم سَدَب جاننہِ موٗجوٗب وۄنۍ حظ چھِ ژورٕے دۄہ پیالَس ترٛاونَس روٗزِو حظ تُہۍ سَدَب جان گژھِ خۄش وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے بہٕ روزٕ وٕچھتے سَدَب جانَن ہے مونُے نہٕ یُن اَہنی راتھ ٲس نہ تھٔچمٕژ بِچٲر ییٖتہن دُکانَن پیوٚوُکھ گژھُن حسیٖنے ژےٚ چھے پَیہِ سۄن کوٗتاہ درٛوگ چھِ حظ گوٚمُت تۄہہِ حظے چھی تیوٗتاہ درٛوگ یہِ سۄن مے چھِ پَتہ وۄنۍ وٕچھو نہ کۭتِس کیٛاہ دی مٔمی ییٚکیٛاہ یہِ دوٗر نِمو یا مےٚ واریاہ زیادٕ پَسنٛد دوٗر اَکھ بیٚیہِ وٲج تہٕ بیٚیہِ نِمو پونٛڈ ژٕ دَپ تہٕ مےٚ حسیٖنے پونٛسہٕ چھِ یہِ برابر اَگرَے کیٚنٛہہ پَرپے بہٕ کَرٕ فاروق احمدَس فون سُہ کَرٮ۪س ایم پے ژے گوٚو تیٚلہِ اَصٕل مےٚ دوٚپ ژےٚ ٲسٕے کَمٕے پونٛسہٕ سۭتۍ پَرمَے پیٚیی کیٚنٛہہ مٔمی مےٚ دَپے وٕ تُل تۄہہِ بَہَس خٲطرٕ تہِ اَکھ وٲج مگر گۄڈنٮ۪تھ گٔژھ پَتہٕ تٔمِس پَسنٛد یِنۍ تٔمِس ما چھِ بیٚیہِ کٲنٛسہِ سُنٛد پَسنٛد یِوان سۄ گٔژھ پانہٕ آسٕنۍ نایہِ سۄنَس کیٛاہ ہے چھی کیٛازِ یِیَس نہٕ پَسنٛد مٔمی تُلۍ ژٕ تہِ وٲج اَکھ بہٕ دِمَس پونٛسہٕ پانَے فِلحالَے تُلو سَدَب جانسٕے خٲطرٕ وۄنۍ ییٚلہِ پَتہٕ خاندرٕ وِزِ اَننُے چھُ سۄن تَمہِ ساتہٕ تُل بہٕ تہِ وٲج اَکھ اچھا ٹھیٖک چھُ مےٚ تھَیے پَلو واشِنٛگ مِشیٖن منٛز مےٚ باسان بہٕ ترٛاوَے تِم تاپَس نٮ۪بَر کُن تانٮ۪تھ ہۄکھَن دادی مےٚ ترٛٲے تِم تاپَس ژٕ کیٛاہ ییٚتٮ۪تھ کَران کُنسٕے زٔنِس تِم گٔے نہ ماجہِ کورِ بازر ژٕ تہِ ٲسٕکھ پَنٕنِس کَمرَس منٛز بِہِتھ وۄنۍ ٲسٕس بہٕ ییٚتھٕے تہٕ وۄنۍ کیٛاہ کَرٕہا دادی تِمو دَپیو مےٚ تہِ مگر بہٕ ٲسٕس تھٔچمٕژ مےٚ ٲس زنٛگَن دَگ مےٚ مونکھٕے نہٕ تِم آے نہ وٕنہِ نہ لَگے وٕنہِ آے نہٕ اَتہِ چھِ پہر لَگان پاپَن اوس کالہٕ اوٚنمُت کَٹ ماز تیٚلہِ تھاوِ بہٕ تانۍ سُہ رٔنِتھ کَتہِ ژٕ تانٮ۪تھ تیٚلہِ یہِ کٲم نَتہٕ کھَسہِ حسیٖن لالَس شَرارت ییٚلہِ پَتہٕ سیُن تہِ آسٮ۪س رَننَے مے کِنۍ وَنَے بہٕ دادی بیٚہہ ژٕ ییٚتھٕے سیُن تہِ رَنو تہٕ کَتھا باتھا تہِ کَرو پَتہٕ ژٕے چھَکھ بِہِتھ سٲرٕے کٲم آسہِ کَرنَے سۄ کَتہِ سَدَب جان کٲم نَے چھَنہٕ کَرنَے بِچارِ سَدَب جانَنَے کٔر سٲرٕے کٲم وۄنۍ چھِ سۄ اَپار کِچنَس منٛز سیُن رَنان تیٚلہِ کَرا تَمی سٲرٕے کٲم ژٕ کَتہِ کَرِہیٚس کیٚنٛہہ ژٕ آسَکھ بیٖٹھمٕژ پنٛنِس کُٹھِس منٛز اَہنی تَمی ہے کٔر سٲرٕے کٲم تَمہِ بِچارنَے دیُت مےٚ تھوٚد وۄتھنہٕ وَلَے وۄنۍ اَصلٕے کوٚروٕ تَلَے تھوٚد وۄتھ تہٕ میٛانہِ خٲطرٕ اَن تہٕ چاے کَپ بَنٲیِتھ مٔمی ژےٚ کیٛاہ رووُے ژٕ کیٛاہ چھَکھ وَنان دادی تھوٚد وۄتھ تہٕ میٛانہِ خٲطرٕ اَن چاے کَپ مےٚ کٔر چاے وَلہٕ چےٚ تٔتی اَدے لَگے ؤنِتھ اَپار چھی بوبہٕ تٔمِس تہِ کَر آلو دۄشوَے چَمو چاے کَپ سَدَب جانَے دی مےٚ چاے مِہلے سردی أکے گرٛٮ۪کان چھِ زٕ مِنَٹ لَگنَس حسیٖنَے سوٚنزِ ہا سۄن یوٗرۍ وٕچھِ ہا سَدَب جان پَسنٛد یی سا نہ یی سا مٔمی سۄے تھوٚو مےٚ اَپار کَمرَس منٛز پَتَے ہاوہوس تیٚلہِ تٔتی رٔٹِو مےٚ پھِروٕ چاے چیٚیِو بہٕ ترٛاوَے یوٗت کال گٲو گاسہٕ بوٚد چیٚیا چاے تِمو دادی اوٚنمُت چھُکھا وۄنۍ سورُے دادی وٕنہِ وٕچھی نہٕ مےٚ پَتہٕ وٕچھ بہٕ سَدَب گوٚو بہٕ رَختُے اوسُے پاپہٕ وَنان راتھ تِم یِنَے پیالَس ترٛاونہِ کٲلکٮ۪تھ دادی مےٚ چھِ پاے پاپَن ووٚن مےٚ راتھٕے سَدَب جانَس آوے وۄنۍ سون پَسنٛد دوٚپُن اَصٕل چھُ فاروق صٲبَس وَنان مٔنٛزِ مےٚ اوس فون کَران تٔمۍ أنۍ کٲلکٮ۪تھ ترٛےٚ نَفَر وۄنۍ کَرو نہٕ تیٚلہِ رافی تہِ فون سَتی پَگاہ اَہنی مگر فاروق احمدَن نَے مونُے نہٕ تٔمۍ دوٚپ آز پِرٛژھو نہٕ کٲنٛسے تہٕ نِشانہِ پٮ۪ٹھ پِرٛژھوکھ وۄنۍ اَگرَے آز أکِس پِرٛژھو بیٚیِس گژھِ پَتہٕ مَلال اَدٕ کیٛاہ ییٚتے گوٚو واریاہ اَصٕل نِشانہِ دۄہ پِرٛژھِو پَتہٕ سارنٕے تہٕ رافی جان تہِ روزِ أکِس دۄن دۄہَن
تم چھ دوپمت من زمیر تم چن صرف چائے کاتر مگر سوچ ماز گس پتا اسن اہنی پوزے چھ چھڑے چائے کچن فاروق احمدن ون بتاوے وازس ون سوئی دیپ سین پانچ شہ رنت اہنی ات کے اصل گوتل وی بینے ون چس پگا گسو من کینی مو وس مے ون دانش صوبس مے دبس اورے انزی واش بینزی پونڈا بینیموس مٹھائی ٹوکر بوڑا تو بینیموس لاکٹ مٹھائی ٹوکر ممی کت گئی مے وو تمس ات پیٹھ ژھاران پوچھ چھسن نہ ون پکان سوسی کشنس منز کیس گھر یوس مے دیتے تمس رات المار ہنز کونز تمز اس مے تھومت صدف جانن سون سشن مے تمس دن ول بے کرس آلو تو پت ونس نیر تل جلدی کرسی آلو